تتھ پادشاہ مالِنِس ٲس نماز۔ دوستدارو، اکھ اکھ نٔر تُلہِ زِ ییٚلہِ جناب زینبن پننِس بوے سُنٛد سر وُچھ اتھ کُلِس نرِ دارٮ۪ن، بوے عمار کیٛاہ کوٚرُن؟ بوے عمار مۄہبو کُلِس بۄن کنہِ۔ ہے کورِ مالیو، تُلِو اکھ اکھ نٔر۔ جناب زینبن یژ کٲلۍ پنُن بوے وُچھمُت۔ کُلِس بۄن کنہِ۔ یژ کٲلۍ وُچھمکھ بایو، مےٚ چانہِ دیٖدارو۔ بس یہِ ٲخری مصرٕ، دپان ییٚلہِ امام حسینن چشمہٕ مُژرایہِ، زینبن وُچھُن سوٗر مولمُت۔ اکہِ اَندٕ امام حسین ودان، بیٚیہِ اَندٕ جناب زینب ونان، دوٚپنس، خبر چھے نا بایو، ییٚلہِ شوم۔ ثاقب سید اسد اللہ نوگامی، زٕ مصرٕ ٹوٹل، امہِ پتہٕ آسہِ مجلس۔ مولوی محمد مقبول صٲب، زٕ مصرٕ گزٲرِش چھِ تۄہہِ۔ ییٚلہِ اَتھ کُلِس تَل آیہِ حضرت زینب، جناب زینبن کیٛاہ گرٛاو کٔر اَتھ سرس۔ آلو دیُتنس، از یژ کٲلۍ وُچھمکھ مالِنیو۔ بہٕ ہسا شہرس کیسے پھیران دِنہِ لٲجِو۔ جناب زینبن کیٛاہ کوٚر اَتھ کُلِس بۄنہٕ کنہِ؟ بڑیو نہٕ ملاقات کربلا پٮ۪ٹھ۔ وَلہٕ۔ جناب زینب آسہِ ترٛیشمٕژ، جناب زینب آسہِ تھکان تھکان تہٕ واتان باغس منٛز۔ وَل الباب۔ کھاکھ دِیِو، کھاکھ دِیِو۔ جناب زینب آسہِ آمٕژ کھاکھ مٔلِتھ تَتھ کُلِس تَل، مگر بہٕ چھُس مایوٗس تہٕ وَنان، خدایا، تَتھ کٔرِتھ گژھِ واریاہ صاحب بحال۔ مگر أکِس أکِس دۄہَس درٛاس قرار۔ وٕنکٮ۪ن کَتہِ یاد سُہ وقت یَتھ کُلِس تَل جناب زینب آسہِ ووتمُت۔ دوٚپنَس، مالیو، بہٕ ہسا گوس مگر بایو۔ مولوی محمد مقبول صٲبَس یِمَن تشریٖف۔